دوٗر دراز علاقہٕ کٮ۪ن پسماندٕ بچن خٲطرٕ ہوسٹلٕچ سپدان تعمیٖر و توسیع۔ JKLA passing out پریڈس منٛز آیہِ پُرجوش نظرِ رنگروٹ، ہووُکھ پنُن دم۔ تہٕ کورٮ۪ن متعلق نظریس منٛز بدلاو اننہٕ کہِ مدِ نظر لُکھ یِوان کرنہٕ بیدار۔ باقٕے ڈیٹ لاین کشمیر کِس بیٚیِس قٕسطس منٛز۔ اننت ناگ ضلعہٕ کہِ دوٗر دراز گٲمی علاقن ہٕنٛز چھِ یہِ تصویٖر تہٕ ییٚتہِ کٮ۪ن بچن تعلیٖم حٲصِل کرنہٕ باپتھ گٔژھ نہٕ تِمن کُنہِ قٕسمٕچ کانٛہہ پریشٲنی گژھٕنۍ، تتھ پٮ۪ٹھ چھُ خاص پٲٹھۍ توجہ مرکوز کرنہٕ یِوان۔ ییٚتہِ چھُ 100 بیڈ گرلز ہوسٹلٕچ تعمیٖر و توسیع ہٕنٛز کٲم پٮ۪ٹھ عمل کرنہٕ یِوان تہٕ روڈز اینڈ برجز یعنی R&B کہِ طرفہٕ چھِ یہِ کٲم مُکمل کرنہٕ یِوان۔ 2 کرور 70 لچھن رۄپین ہٕنٛزِ لاگتہٕ سۭتۍ تیار کرنہٕ یِوان امہِ ہوسٹلٕچ زیادٕ تر کٲم چھِ پوٗرٕ کرنہٕ آمٕژ تہٕ آیندٕ اکہِ دۄیہِ ریٚتۍ یِیہِ انتظامیہس حوالہٕ کرنہٕ۔ یہ 90% جو ہم نے یہ کمپلیٹ کیا۔ امِچ 90% کٲم یۄس اسہِ کمپلیٹ کٔر، اتھ منٛز چھِ ٹایلہٕ لگاونس سۭتۍ سۭتۍ دوٚیمہِ کامہِ تہِ پوٗرٕ کرنہٕ یِوان۔ وۄمید چھِ زِ آیندٕ رٮ۪تس تام کرو أسۍ یہِ ہوسٹل کنسرن ڈپارٹمنٹس حوالہٕ۔ یہِ چھُ 2 کرور کھۄتہٕ زیادٕ رۄپیو سۭتۍ تیار کرنہٕ یِوان تہٕ اتھ منٛز آیہِ واریاہ بیٚیہِ قٕسمٕچہِ کامہِ تہِ کرنہٕ تہٕ کُل مِلٲوِتھ آیہِ اتھ پٮ۪ٹھ 2 کرور 70 لچھ رۄپیہِ خرٕچ کرنہٕ۔ بچن تہٕ بچین کوالٹی ایجوکیشن مہیا کرنہٕ کہِ مدِ نظر آو راشٹریہ مادھیمک شکشا ابھیانُک آغاز کرنہٕ۔ دراصل سرو شکشا ابھیانس منٛز یۄس کامیٲبی میٖج، تمہِ پتہٕ اوس یہِ سہوٗلیت بحال کرنٕچ مزید ضروٗرت محسوٗس کرنہٕ آمٕژ تہٕ مادھیمک سطحس پٮ۪ٹھ سکوٗلن منٛز تِہُنٛد دٲخلہٕ آو 90% اُچ تر مادھیمک لیولہِ پٮ۪ٹھ تہٕ 75% تام بڑاونہٕ۔ امہِ خٲطرٕ چھُ باقٲعدٕ رہٲیشی علاقو پٮ۪ٹھٕ وٲجِب دوٗرٮ۪ر 5 کلومیٹر رینجس منٛز مادھیمک سکوٗل تہٕ 7 پٮ۪ٹھٕ 10 کلومیٹرن ہٕنٛدِس رینجس منٛز اُچ مادھیمک سکوٗل قٲیِم کرنہٕ کِس منصوٗبس پٮ۪ٹھ تہِ عمل کرنہٕ یِوان۔ ہاں، ہم تو سینٹرل گورنمنٹ کے شکر گزار ہیں، لیکن اگر یہ کمپلیٹ أسۍ چھِ مرکزی حکوٗمتُک شُکریہ ادا کران، اگر یہِ جلد از جلد بٔنِتھ تیار گژھِ تہٕ ییٚتہِ روزن لُکن نِش روزگارٕکۍ مُتبٲدِل تہِ مُہیا۔ سانہِ گامچٮ۪ن بچن تہِ میلہِ امیُک فٲیدٕ۔ یہِ انتظام چھُ تِمن بچن خٲطرٕ یِم پسماندٕ چھِ، یِمن نِش وسیٖلن ہٕنٛز کمی چھِ تہٕ تِم ہٮ۪کن نہٕ دوٗر گٔژھِتھ پنٕنۍ تعلیٖم حٲصِل کٔرِتھ۔ تِمن پیش یِنہٕ واجنہِ یِم تہِ دِقتہٕ چھِ، تِمن پٮ۪ٹھ غور کران آو مُختٔلِف علاقن منٛز 44 ہوسٹل تعمیٖر کرنُک عزم کرنہٕ۔ EBB یعنی ایجوکیشنل بیکوٲرڈ بلاکن ہٕنٛز تعمیٖر توسیع ہُنٛد مقصد چھُ بچن اکھ تِژھ سہوٗلیت فراہم کرٕنۍ یۄسہٕ تِمن ایجوکیشن حٲصِل کرنس منٛز مددگار ثٲبت سپدِ۔ اکھ بہتر ماحول تہٕ تعلیٖمی ادارٕ أنٛدۍ پٔکۍ ٲسِتھ تعلیٖم حٲصِل کرنہٕ کہِ لحاظہٕ چھِ امِچ اہمیت مزید بڑان۔ یہ جو ہاسٹل بن رہا ہے، گرلز ہاسٹل ہے۔ یُس یہِ ہوسٹل بنان چھُ، سُہ چھُ گرلز ہوسٹل۔ مرکزی حکوٗمت طرفہٕ چھِ امِچ تعمیٖر توسیع کرنہٕ یِوان تہٕ R&B چھُ یہِ کنسٹرکٹ کران۔ امِچ 90% کٲم چھِ پوٗرٕ کرنہٕ آمٕژ تہٕ امِکۍ چھِ واریاہ فٲیدٕ۔ یہِ بننہٕ سۭتۍ میلہِ ییٚتہِ کارٕبارس تہِ فٲیدٕ تہٕ ٹرانسپورٹس تہِ میلہِ امیُک واریاہ فٲیدٕ۔ باقٕے یُس ییٚتیُک عوام چھُ، تِمن تہِ میلہِ فٲیدٕ۔ لہذا چھُ یہِ ضروٗری زِ یہِ گوٚژھ جلد از جلد تیار گژھُن تاکہِ لوٗکن میلہِ امیُک فٲیدٕ۔ پرائمری لیولہِ پتہٕ مڈل لیولہِ منٛز دٲخلہٕ نِنہٕ والٮ۪ن بچن ہُنٛد تعداد چھُ زیادٕ آسان۔ سُہ امہِ خٲطرٕ زِ دوٗر روزن والٮ۪ن بچن ہٕنٛدۍ والدین چھِنہٕ تِمن دوٗر سوزُن یژھان، نہ چھِ تتھ پٮ۪ٹھ تِم رٲضی گژھان۔ تِہُنٛد اہم وجہ چھُ یہِ زِ تِمن نِش چھےٚ وسیٖلن ہٕنٛز کمی آسان۔ یِژھن بچن ہٕنٛدِ خٲطرٕ آو یونین ٹیریٹری ہٕنٛدٮ۪ن مُختٔلِف علاقن منٛز ہوسٹلن ہٕنٛدِ تعمیٖر توسیع ہُنٛد عزم کرنہٕ۔ اَمیُک فٲیدٕ چھُ یہِ زِ اَمہِ سۭتۍ روزن والدینن تہِ کانٛہہ فِکر تہٕ پریشٲنی تہٕ بچین تہِ میلہِ أکِس بہتر ماحولس منٛز تعلیٖم حٲصِل کرنُک خواب یقینی بناونس منٛز تہِ مدد۔ پانس پٮ۪ٹھ اعتماد سۭتۍ لبریز، قدم تال مِلٲوِتھ برونٛہہ پکان یِم رنگ روٹ چھِ ییٚمہِ کتھِ ہٕنٛز یقین دہانی کران زِ تِم چھِ پنُن فرض پوٗرٕ کرنہٕ باپتھ تیار۔ سرینگر کِس بانا سنگھ پریڈ گراؤنڈس منٛز جموں کشمیر لائٹ انفنٹری ہٕنٛزِ پاسنگ آؤٹ پریڈٕچ یہِ تصویر چھنہٕ صرف تہنٛزِ بہادری ہٕنٛز عبارتھٕے لیکھنٕچ شروعاتٕے یٲژ، بلکہ ییٚمہِ کتھِ ہُنٛد تسلی تہِ دِوان زِ مُلک چھُ یِمن ہِوٮ۪ن نوجوانن ہٕنٛدٮ۪ن اتھن منٛز پوٗرٕ پٲٹھۍ محفوٗظ روزن وول۔ دراصل، پنُن فرض پوٗرٕ کرنٕچہِ وارِ ہٕنٛز شروعات کرنہٕ برونٛہہ پاسنگ آؤٹ پریڈس منٛز رنگ روٹ چھِ تمی کتھِ ہُنٛد تسلی دِوان۔ آج ہمیں بہت خوشی ہو رہی ہے۔ اسہِ چھِ خوشی گژھان زِ آز چھِ سٲنۍ پاسنگ آؤٹ پریڈ۔ 9 رٮ۪تھ برونٛہہ ٲسۍ أسۍ یتھ سینٹرس منٛز آمٕتۍ تہٕ اسہِ آیہِ ییٚتہِ مُختٔلِف قٕسمن ہٕنٛدۍ ہتھیار چلاونٕچ ٹریننگ دِنہٕ۔ واریاہ کینٛہہ ہیٚچھنُک موقعہٕ میوٗل اسہِ ییٚتہِ۔ آز چھُ اسہِ پنٕنۍ پاسنگ آؤٹ پریڈ خٲطرٕ آمٕتۍ یور تہٕ اتھ منٛز شٲمِل گژھنُک موقعہٕ میوٗلمُت۔ یہِ چھِ سانہِ خٲطرٕ خوشی ہٕنٛز کتھ۔ کرونا وائرس کہِ خطرٕ موٗجوٗب ٲسۍ نہٕ سانہِ کُمبٕکۍ لُکھ اتھ منٛز شریٖک سپدمٕتۍ، مگر تِم تہِ چھِ واریاہ خۄش۔ تِم چھِ اسہِ گرِ پٮ۪ٹھے مُبارک بٲدی سوزان تہٕ اسہِ ییٚتہِ تہِ تعینٲتی کران۔ أسۍ دِمو تتہِ پنٕنۍ ڈیوٹی انجام۔ شاندار تٲریخ چھِ جموں کشمیر لائٹ انفنٹری ہٕنٛز۔ مُلکٕچہِ حفاظت خٲطرٕ قۄربٲنی دِنہٕ والٮ۪ن بہادُر نوجوانن ہُنٛد پوٗرٕ فہرست چھُ موٗجوٗد۔ تہنٛز قۄربٲنی چھِ یِمن رنگ روٹن ہٕنٛدِ خٲطرٕ ترغیبٕچ بٲعث، تہٕ بلیدانم ویر لکشنم چھُنہٕ یِہنٛدِ خٲطرٕ محض اکھ جملے یوت، بلکہ اکھ عزم، یتھ پٮ۪ٹھ عمل کرٕنۍ یِتھۍ نوجوان پنُن فرض مانان چھِ۔ تہٕ یِہوے چھُ سُہ فرض یُس یِہنٛدِس اعتمادس پۄختہٕ بناوان چھُ۔ مُلکٕچہِ حفاظتٕچ ذمہٕ دٲری تُلنس تیار یِم نوجوان چھِ پننہِ مضبوٗط ارادٕچ ییٚمہِ کتھِ ہٕنٛز تصدیٖق کران زِ تِم دِن نہٕ کُنہِ قٕسمٕچ آنچ مُلکٕچہِ حفاظتس منٛز اننہٕ۔ آج ہماری ٹریننگ مکمل ہو رہی ہے۔ سٲنۍ ٹریننگ گٔے مُکمل تہٕ امِچ چھِ مےٚ خوشی۔ اسہِ چھِ ییٚتہِ قسمٕچ پریڈ سپدان تہٕ اسہِ کٔر مُشکِل ٹریننگ پوٗرٕ۔ أسۍ آیہِ واریاہ کینٛہہ ہیٚچھناونہٕ۔ اسہِ آیہِ یہِ ٹریننگ تہِ دِنہٕ زِ ڈیوٹی دوران کِتھ پٲٹھۍ چھُ اسہِ پنُن فرض انجام دیُن۔ حفٲظتی عملس یۄس اہمیت سٕنٛز زانکٲری آسان چھِ، أسۍ آیہِ تمہِ خٲطرٕ تہِ بیدار کرنہٕ۔ اسہِ چھُ اصل فیل گژھان زِ أسۍ بنے فوجُک اکھ حصہٕ۔ اتھ منٛز پزِ اسہِ لُکن تہِ یُن۔ جموں کشمیر لائٹ انفنٹری منٛز چھِ جموں کشمیرس منٛز الگ الگ حصو پٮ۪ٹھٕ الگ الگ مذہبٕکۍ نوجوان شٲمِل گژھان۔ مُلکٕچ خدمت کرنٕچ امہِ کھۄتہٕ رُت موقعہٕ کیٛاہ ہیٚکہِ بیٚیہِ ٲسِتھ؟ لہذا امیُک حصہٕ بننہٕ خٲطرٕ چھِ ییٚتہِ نوجوانن قۄدرتی فخرُک احساس گژھان۔ پننٮ۪ن بچن یِتھ پٲٹھۍ وٕچھنس خٲہِش چھِ تِہنٛدِس کُمبس تہِ آسان، مگر ییٚمہِ لٹہِ کرونا وائرس کہِ خطرٕ کہِ مدِ نظر میوٗل نہٕ تِمن اتھ منٛز شٲمِل گژھنُک موقعہٕ۔ امہِ باوجوٗد تہِ سپُد یہِ موقعہٕ تِہنٛدِ خٲطرٕ خاص ثٲبت۔ یہِ چھُ رنگ روٹن ہُنٛد حوصلہٕ افزٲیی بڑاونہٕ خٲطرٕ اہم ثٲبت سپدان۔ ہماری ٹریننگ کافی اچھی چلی ہے، جس میں ہمیں کافی کچھ سیکھنے سانہِ ٹریننگ دوران روٗد یہِ واریاہ جان۔ ٹریننگ تہِ روٗز واریاہ جان۔ اتھ دوران میوٗل اسہِ واریاہ کینٛہہ ہیٚچھنُک موقعہٕ۔ اتھ منٛز آو اسہِ یہِ تہِ وننہٕ زِ حفاظت کران کِتھ پٲٹھۍ چھُ اسہِ دُشمنس شِکست دیُن، تہٕ تِم تمام طریٖقہٕ آیہِ أسۍ ہیٚچھناونہٕ۔ امہِ ٹریننگ ہٕنٛز چھِ بیٚیہِ تہِ اہمیت۔ أسۍ چھِ سٮ۪ٹھاہ خۄش زِ اسہِ کٔر ؤریِچ ٹریننگ پوٗرٕ تہٕ آز چھِ سٲنۍ پاسنگ آؤٹ پریڈ۔ سانہِ کُمبٕکۍ لُکھ تہِ چھِ واریاہ خۄش۔ تقریباً ؤریَس مُشکِل ٹریننگ پوٗرٕ کرنہٕ پتہٕ چھِ رنگ روٹن ہٕنٛز پاسنگ آوُٹ پریڈ سپدان، ییٚتہِ پٮ۪ٹھے چھُ تِہُنٛد نوٚو سفر شروٗع گژھان۔ شروٗعات مُلکٕچ حفٲظتی ذمہٕ دٲری پوٗرٕ کرنٕچ۔ ییٚلہِ یہِ ذمہٕ دٲری تٕہنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تھاونٕچ وٲرۍ چھِ یِوان تہٕ فخرٕ سۭتۍ چھُ تِہُنٛد سیٖنہٕ چوڈٕ گژھُن تہِ قۄدرتی کتھا۔ یہِ چھُ تِہنٛدِس مُظٲہرس منٛز صاف درٛیٖٹھ گژھان۔ یِہنٛز کامیاب پریڈ وٕچھِتھ ہیٚکہِ ییٚمہِ کتھِ ہٕنٛز یقین دہانی کرنہٕ یِتھ زِ تِم کرن پنٕنۍ ذمہٕ دٲری پوٗرٕ کرنس منٛز پنُن عمدٕ رول ادا، تہٕ یہِ چھُ تِہنٛزِ تربیژ ہُنٛد اہم حصہٕ تہِ۔ مٮ۪وٕ سۭتۍ بٔرِتھ ییٚمہِ گامٕچ تصویٖر چھِ جموں کشمیر کہِ پُلوامہِ ضلعٕچ۔ امہِ ضلعٕچ اگر باغبٲنی ہٕنٛز کتھ کرو، تقریباً 60 گامن ہٕنٛدۍ 60,000 کھۄتہٕ زیادٕ لُکھ چھِ اتھ سۭتۍ وابستہٕ۔ مطلب یہِ زِ باغبٲنی چھِ گٲمی علاقن ہٕنٛز معیشت ہٕنٛز بُنیاد تہٕ مٮ۪وٕ باغات چھِ یونین ٹیریٹری اول درجہٕ حٲصِل تہٕ اول مقام تہِ۔ تہٕ تتھ سۭتۍ وابستہٕ لُکن ہٕنٛدِ خٲطرٕ گوٚژھ یہِ مُنافہٕ وول ثٲبت سپدُن، تتھ پٮ۪ٹھ چھُ توجہ مرکوز کرنہٕ یِوان۔ زمینی پٲداوار سۭتۍ وابستہٕ لُکن ہُنٛد مُنافہٕ بڑاونہٕ خٲطرٕ یۄس ایگریکلچر ریفارم بل پاس کرنہٕ آیہِ، سُہ چھُ تَمیُکُے سلسلہٕ۔ اَمہِ سۭتۍ گژھن والہِ فٲیدٕ سۭتۍ چھِ باغبان بے حد خۄش۔ فارمر جو ہے نا، اس کی اپنی چوائس رہے گی کہ وہ کہاں پہ اپنا جو ہے یہِ چھُ فارمر فرینڈلی۔ فارمرن روزِ یہِ چوائس زِ تِم ہٮ۪کن پنُن پٲداوار کُنہِ تہِ جایہِ کٕنِتھ۔ یِتھ پٲٹھۍ آسہِ نہٕ یِتھ پٲٹھۍ برونٛہہ فکس اوس قۭمتھ کرنہٕ یِوان منڈین منٛز، 4 پٮ۪ٹھٕ 10 نفرن تام ٲسۍ بیہان تہٕ ریٹ ٲسۍ فکس کران۔ وۄنۍ چھِ فارمرن ہٕنٛز چوائس زِ تِم ہٮ۪کن پنُن پٲداوار کُنہِ تہِ جایہِ کٕنِتھ۔ قۄدرتی چھُ یہِ فارمرن خٲطرٕ بوسٹنگ فیکٹر تہٕ سُہ یۄس لاگت اتھ لاگان چھُ، تمیُک فٲیدٕ گوٚژھ تس میلُن تہٕ یہِ بل روزِ تتھ منٛز مددگار۔ کتھ ٲسۍتن ایگریکلچرٕچ یا ہارٹیکلچرٕچ، اتھ سۭتۍ وابستہٕ لُکن ہُنٛد مُنافہٕ سنہٕ 2022 تام دۄگنہٕ کرنُک چھُ وزیر اعظم نریندر مودیَن ہدف تھوومُت۔ یہِ حٲصِل کرنہٕ کہِ مدِ نظر چھُ زمینی پٲداوار بڑاونس پٮ۪ٹھ غور کرنہٕ یِوان، سۭتی تِہنٛدِس پٲداوارس گوٚژھ وٲجِب قۭمتھ تہِ میلُن، تمیُک تہِ چھُ انتظام کرنہٕ یِوان۔ ایگریکلچر ریفارم بل چھِ پٲداوارس سۭتۍ وابستہٕ لُکن یہِ سہوٗلیت دِوان زِ تِم ہٮ۪کن کُنہِ تہِ جایہِ سُہ کٕنِتھ۔ دراصل اوس وُنیُک تام تِمن لوکل منڈین منٛز پنُن پٲداوار مٔنٛزِم یارٮ۪ن ہٕنٛدِ وجہ کِنۍ سٮ۪ٹھاہ کم قۭمتس پٮ۪ٹھ کٕنُن پٮ۪وان۔ ہم کسان ہیں، ہمارے گھر میں سیب کے باغ۔ أسۍ چھِ باغبان، اَسہِ نِش چھِ ژوٗنٛٹھٮ۪ن ہٕنٛدۍ باغ۔ حکوٗمت طرفہٕ یۄس بل پاس کرنہٕ آیہِ، سۄ چھِ سانہِ خٲطرٕ بڑٕ جان۔ اَسہِ چھِ راحت میٖجمٕژ تہٕ وُنیُک تام ٲسۍ أسۍ پٲداوار کٕننہٕ باپتھ مقٲمی سطح کٮ۪ن منڈین تام یوت محدوٗد۔ منڈین منٛز یِم کارٕبٲرۍ ٲسۍ، تِم ٲسۍ اَسہِ کانٛہہ تہِ ریٹ دِوان تہٕ اَسہِ نِش اوس نہٕ کانٛہہ دوٚیُم مُتبٲدِل آسان۔ مگر حکوٗمتن یۄس بل پاس کٔر، تَمِکۍ چھِ أسۍ خٲر مقدم کران تہٕ اَمہِ سۭتۍ ہٮ۪کو أسۍ پنُن پٲداوار کُنہِ تہِ جایہِ تہٕ کُنہِ تہِ ریٹس پٮ۪ٹھ کٕنِتھ۔ یہِ چھِ سانہِ خٲطرٕ خوشی ہٕنٛز کتھ۔ مٮ۪وٕ باغبٲنی ہٕنٛدِس معاملس منٛز چھُ کٔشیٖرِ خاص مقام حٲصِل۔ محض ژوٗنٛٹھٮ۪ن ہٕنٛز کتھ کرو تہٕ اَمِچ چھِ کٔشیٖرِ منٛز 3.86 لچھ ہیکٹیر رقبس پٮ۪ٹھ اَمِچ باغبٲنی کرنہٕ یِوان۔ اَمہِ کہِ پٲداوار سۭتۍ چھِ سالانہٕ 8,000 کروڑن ہٕنٛز کمٲے گژھان۔ تَمہِ علاوٕ چھِ کٔشیٖرِ منٛز 7 لچھ کھۄتہٕ زیادٕ کُنبہٕ اَتھ سۭتۍ وابستہٕ۔ اگر مُلکس منٛز اَمہِ چہِ حصہٕ دٲری ہٕنٛز کتھ کرو، کٔشیٖرِ ہٕنٛدٮ۪ن ژوٗنٛٹھٮ۪ن ہٕنٛز حصہٕ دٲری چھِ تقریباً 75%۔ تَتھ منٛز چھِ مزید اضافٕچ گُنجٲیش تہِ۔ تَتھ سۭتۍ مُتعلق امکانات تہِ چھِ بدِ گنڈنہٕ یِوان۔ یہ جو گورنمنٹ نے بل پاس کیا ہے، اس سے ہمیں بہت زیادہ فائدہ ملے گا۔ حکوٗمتہٕ طرفہٕ یۄس بل پاس کرنہٕ آیہِ، تَمہِ سۭتۍ میلہِ اَسہِ واریاہ زیادٕ فٲیدٕ۔ أسۍ ہٮ۪کو پنُن پٲداوار کُنہِ تہِ جایہِ کٕنِتھ، خاص کٔرِتھ تتہِ، ییٚتہِ اسہِ زیادٕ فٲیدٕ میلہِ۔ سٲنِس جنوٗبی کٔشیٖرِ منٛز چھُ ژوٗنٛٹھٮ۪ن ہُنٛد پٲداوار زیادٕ آسان تہٕ باغوٲنی سۭتۍ چھِ لُکن ہٕنٛز وابستگی تہِ بڑان تہٕ تمیُک چھُ تِمن یہِ فٲیدٕ میلان۔ اتھ منٛز چھِ روزگارٕکۍ تہِ وسیع امکانات موجود۔ جموں کشمیرُک ہارٹیکلچر شعبہٕ چھُ لگاتار پھۄلان تہٕ پھۄپان۔ ییٚتہِ تمیُک پٲداوار بڑاونہٕ خٲطرٕ چھِ نٔوۍ نٔوۍ تجربہٕ عملہِ منٛز اننہٕ یِوان۔ کم زٔمیٖنہِ منٛز پٲداوار بڑاونہٕ خٲطرٕ چھِ ہاے ڈینسٹی پلانٹ انٹروڈیوس کرنہٕ یِوان۔ باغوانن تہٕ کاشتکارن چھِ تمام ساینسی طریقو زانکٲری مہیا کرنہٕ یِوان تہٕ متعلقہٕ محکمہٕ کہِ اتفاق سۭتۍ چھُ مختلف قٕسمن ہُنٛد زٔمیٖنی پٲداوار بڑاونس منٛز تہِ کامیٲبی درج گژھان۔ وۄنۍ ییٚلہِ تِمن یہِ کٕننُک طریٖقہٕ سہل تہٕ تِم آیہِ من موافق کرنہٕ تہٕ تمیُک فٲیدٕ تہِ میلہِ تِمن۔ آز نِمو تُہۍ أسۍ تتھ علاقس منٛز ییٚتہِ عبدالصمدن جنم چھُ ہیوٚتمُت، ییٚتہِ تِم زامٕتۍ چھِ، ییٚتہِ تِمو کرکٹ گِنٛدُن ہیوٚچھ۔ وۄنۍ چھِ تِم پننہِ صلٲحیژ کِنۍ انڈین پریمیئر لیگ ہٕنٛدۍ حصہٕ بنیمٕتۍ تہٕ سۭتی چھُ یۄس زن یہِ جاے ییٚتہِ چھِ، تِہُنٛد آشیان تہِ چھُ ییٚتی۔ ییٚتیُک ماحول چھُ بدلیومُت تہٕ پرٛٮ۪تھ کانٛہہ شخص چھُ تٕہنٛزِ کامیٲبی پٮ۪ٹھ فخر محسوٗس کران۔ ییٚتہِ کٮ۪ن بچن خٲطرٕ چھِ تِم رول ماڈل بنیمٕتۍ تہٕ تِہنٛزٕ وۄمیدٕ چھِ پوٗرٕ گژھان۔ رجوری ضلعہٕ کہِ کالا کوٹٕکۍ یِم زن دوٗر دراز علاقس منٛز بچہٕ روزان چھِ، تِم تہِ چھِ کرکٹٕچ پریکٹس کران روزان تہٕ تمہِ سۭتۍ ہیٚکہِ ییٚمہِ کتھِ ہُنٛد اندازٕ لگاونہٕ یِتھ زِ وسیلن ہٕنٛزِ کمی باوجود تہِ چھِ تِم یتھ مقامس پٮ۪ٹھ وٲتمٕتۍ۔ فار فلنگ ایریا ہے، بڑا یہِ علاقہٕ چھُ بڑٕ پسماندٕ۔ ییٚتہِ چھِ محض پہاڑی پہاڑ تہٕ خۄشُک علاقہٕ چھُ۔ ییٚتہِ چھَنہٕ آبٕچ سہوٗلیت تہِ، تہٕ ییٚتہِ چھَنہٕ لُکن بجلی ہٕنٛز تہِ تیٖژاہ سہوٗلیت۔ اگر اتھ منٛز ییٚتیُک بچہِ IPLس منٛز گژھان چھُ تہٕ سُہ چھُ بڑٕ جان آسان، تہٕ سۄ چھِ بٔڑ کتھ۔ ینہٕ پٮ۪ٹھ سُہ گوٚو، ییٚتِکۍ لُکھ چھِ واریاہ خۄش۔ مُلکہٕ کٮ۪ن باقٕے حصن پٲٹھۍ چھِ یِتھ پٲٹھۍ ییٚتِکۍ بچن منٛز تہِ کرکٹہٕ خٲطرٕ دیوانگی وٕچھنس لایق۔ انڈین پریمیئر لیگ یعنی IPL ٹیمن منٛز جاے بنٲوِتھ چھُ تِمو پننہِ صلٲحیژ ہُنٛد دبدبہٕ قٲیِم کوٚرمُت۔ امہِ برونٛہہ چھِ پرویز رسول تہٕ رسک سلامن IPL match گِنٛدمٕتۍ تہٕ تِہنٛز کامیٲبی وٕچھِتھ چھِ ییٚتِکۍ بچہِ اتھ شعبس منٛز پنُن بہتر پگاہ وٕچھِتھ تیٲری منٛز جُٹیمٕتۍ۔ یہِ چھُ تِہُنٛد جوش تہٕ جذبہٕ تہٕ تِم چھِ پنُن ہُنر نکھارنس منٛز جُٹیمٕتۍ۔ تہٕ یِتھے پٲٹھۍ چھُ عبدالصمدن IPLس تام پنُن سفر تہِ طے کوٚرمُت۔ تِہنٛز کامیٲبی سۭتۍ چھُ ییٚتہِ کٮ۪ن بچن قۄدرتی پٲٹھۍ حوصلہٕ بُلند گوٚمُت۔ ہمارے ڈسٹرکٹ رجوری کو تو بہت سون رجوری ضلعہٕ چھُ فخر محسوٗس کران۔ سون ییٚتیُک بچہٕ گوٚو IPLس منٛز شٲمِل۔ تتہِ کوٚر تٔمۍ سٮ۪ٹھٕے بہتریٖن مُظٲہرٕ۔ اسہِ چھُ سُہ ییٚتہِ گِنٛدان وُچھمُت۔ سُہ اوس کوچہِ گلٮ۪ن منٛز سارنٕے سۭتۍ گِنٛدان۔ آز کوٚر تٔمۍ اکھ مقام حٲصِل، ییٚمیُک سُہ حقدار چھُ۔ اسہِ سارنٕے چھُ تِمن پٮ۪ٹھ ناز۔ رجوری سۭتۍ سۭتۍ چھُ جوٚمہِ کٮ۪ن لوٗکن تہِ تِمن پٮ۪ٹھ فخر زِ سُہ چھُ ییٚتیُک لڑکہٕ، ییٚمۍ یہِ زن IPLس منٛز یوٗتاہ جان مُظٲہرٕ کوٚر۔ عبدل صمد جی جو ہیں ہمارے کالا کوٹ میں ہی یہیں سے۔ عبدالصمد اوس بچپن پٮ۪ٹھے ییٚتہِ کرکٹ گِنٛدان۔ آز چھُ سُہ IPLس منٛز گِنٛدان تہٕ آز چھُ اسہِ فخرُک احساس گژھان زِ سُہ چھُ IPLس ہِوِس بٔڑِس پلیٹ فارمس پٮ۪ٹھ وٲتِتھ سانہِ کالا کوٹُک ناو روشن کران۔ یہِ چھُ سٮ۪ٹھٕے جان تہٕ سُہ اوس اسہِ سۭتۍ گِنٛدان تہٕ آز کوٚر تٔمۍ یہِ مقام حٲصِل۔ تٕہنٛز کامیٲبی چھِ ییٚتہِ کٮ۪ن نوجوانن ہُنٛد حوصلہٕ بڑاون وول۔ بچن ہٕنٛدِس گِنٛدنس درٛۄکنس گوٚژھ پوچھر میلُن۔ امہِ خٲطرٕ چھُ وزیر اعظم نریندر مودیَن کھیلو انڈیا پروگرامُک آغاز کوٚرمُت۔ اتھ تحت چھُ زمینی سطحس پٮ۪ٹھ کھیل ہُنر نکھارنہٕ تہٕ ہُنرمند کھلاڑٮ۪ن بہتر پلیٹ فارم مہیا کرنس پٮ۪ٹھ عمل شروع کرنہٕ آمٕژ۔ امہِ خٲطرٕ چھُ باضٲبطہٕ بلاک لیولہِ پٮ۪ٹھ گِنٛدنس درٛۄکنس متعلق انفراسٹرکچر مضبوٗط بناونس پٮ۪ٹھ توجہ مرکوز کرنہٕ یِوان۔ وۄمید چھِ زِ رجوری ضلعہٕ کِس اتھ دوٗر دراز علاقس منٛز یِم تہِ اتِکۍ بچہِ چھِ، تِہُنٛد کھیل ہۄلر نکھارنس منٛز تہِ سپدِ یہِ مددگار ثٲبت۔ تِم ہٮ۪کن اتھ بُنیٲژ پٮ۪ٹھ یونین ٹیریٹری تہٕ مُلکُک ناو تہِ روشن کٔرِتھ۔ یہِ موقعہٕ چھُ ییٚتہِ کٮ۪ن لُکن بیدار کرنہٕ خٲطرٕ بے حد خاص زِ کورِ چھنہٕ کُنہِ تہِ معاملس منٛز کٲنٛسہِ ہٕنٛدِ کھۄتہٕ کم کینٛہہ۔ کورِ یِتھ پٲٹھۍ برونٛہہ پٔکِتھ پننٮ۪ن ہُنٛد یزت بڑاوان چھِ، سُہ چھُ قٲبلِ تعریف۔ لُکن منٛز نیٚچوٮ۪ن تہٕ کورٮ۪ن منٛز پنٕنۍ سونچ تہٕ نظرین منٛز تبدیلی اننہٕ لحاظہٕ چھُ یہِ اہمیت سُنٛد حٲمِل۔ انٹرنیشنل گرل چائلڈ ڈے کِس موقعس پٮ۪ٹھ آو پونچھ ضلعس منٛز اکہِ پروگرامُک اہتمام کرنہٕ تہٕ اتھ منٛز آو تِمن بچین اعزاز تہِ دِنہٕ، یِمو تعلیٖمہِ ہٕنٛدِس شعبس منٛز اول مقام حٲصِل کٔرِتھ پننٮ۪ن فخر کرنُک موقعہٕ فراہم کوٚر۔ یہِ چھِ ییٚمہِ کتھِ ہٕنٛز علامت زِ کورِ چھنہٕ نیٚچوٮ۪ن ہٕنٛدِ کھۄتہٕ کم کینٛہہ۔ میں ہر بچے کو، جو ہماری ٹاپ فائیو بچیاں تھیں، اتھ منٛز آو پرٛٮ۪تھ بچہِ، یِم ٹاپ پانٛژھ بچہِ آسہٕ، تِمن آیہِ 10-10 ساس رۄپیہِ بیٹی بچاؤ بیٹی پڑھاؤ کہِ طرفہٕ دِنہٕ۔ امہِ طریٖقہٕ یِم سانہِ ییٚتہِ نرسنگ مدر آسہٕ، یِمن بیبی چائلڈ ٲسۍ، تِمن تہِ آیہِ بیبی کٹس تہٕ ڈراے سیٹس دِنہٕ۔ امہِ علاوٕ آیہِ میسیج تہِ دِنہٕ زِ یۄسہٕ سانہِ حکوٗمتٕچ میسیج بیٹی بچاؤ تہٕ بیٹی پڑھاؤ چھےٚ، زِ اسہِ کمہِ طریٖقہٕ کٔر نہٕ نیٚچوِس تہٕ کورِ منٛز کانٛہہ فرق۔ دۄشوے چھِ برابر آسان تہٕ یہِ سونچ چھِ اسہِ پننِس گرس منٛز تہِ انٕنۍ تہٕ پنٕنۍ أنٛدۍ پٔکۍ لُکن منٛز تہِ چھِ یہِ سونچ پٲدٕ کرٕنۍ۔ ضلع انتظامیہ طرفہٕ منعقدہ اتھ پروگرامس منٛز سپُد بچیو تہٕ خواتینو علاوٕ مختلف محکمن ہٕنٛدۍ افسر تہِ شٲمِل۔ اتھ موقعس پٮ۪ٹھ آیہِ نہٕ صرف کورٮ۪ن اعزاز سۭتۍ نوازنہٕ یوت، بلکہ تِم آیہِ پنٕنۍ حقوٗق ہٕنٛدِ خٲطرٕ تہِ بیدار کرنہٕ۔ سنہٕ 2012 منٛز آو انٹرنیشنل گرلز ڈے یُک آغاز کرنہٕ تہٕ الگ الگ تھیمن پٮ۪ٹھ چھُ امیُک اہتمام کرنہٕ یِوان۔ مقصد چھُ یِہوٚے زِ کورٮ۪ن ہٕنٛدِ خٲطرٕ گٔژھ سمٲجی سطحس پٮ۪ٹھ لُکھ بیدار گژھٕنۍ تہٕ تِہنٛدِ خٲطرٕ گوٚژھ سمٲجی نظریس منٛز تہِ بدلاو درج گژھُن۔ نیٚچوٮ۪ن تہٕ کورٮ۪ن منٛز فرق کرنہٕ بجایہِ گٔژھۍ تِم تٕہنٛزِ صلٲحیت سمجھٕنۍ تہٕ تِمن دِنۍ برونٛہہ پکنُک موقعہٕ۔ ہم تھینکفل ہیں اتھارٹیز کے جو أسۍ چھِ انتظامیہ ہُک شُکر گُزار زِ تِمو سوٗنٛچ اَسہِ مُتعلق یوٗتاہ کینٛہہ۔ یہِ گژھِ نہٕ صرف بحیثیت انعامٕے یوت وٕچھنہٕ یُن، بلکہِ اَسہِ پتہٕ یۄس یِنہٕ واجیٚنۍ پُے چھِ، تِم تہِ ہٮ۪کن اَمہِ نِش ترغیب حٲصِل کٔرِتھ تہٕ بناون یہِ پنُن سونچ زِ تِمن تہِ چھُ کینٛہہ جان کرُن، تاکہِ تِہنٛز سپدِ پنٕنۍ اکھ شناخت قٲیِم تہٕ دُنیا زانہِ تِمن مُتعلق۔ اَمہِ سۭتۍ میلہِ کورٮ۪ن برونٛہہ کُن پکنُک حوصلہٕ۔ سمٲجی سطحس پٮ۪ٹھ بہتر بدلاو اننہٕ خٲطرٕ چھِ واریاہن سطحن پٮ۪ٹھ کوٗششہٕ جٲری۔ دوٗر دراز علاقن ہٕنٛزٕ بیٚیہِ زُو زنانہٕ، بچین تہٕ زا شُرٮ۪ن ہٕنٛدِ کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ کمن کتھن ہُنٛد چھُ خیال تھاوُن، یہِ چھُ ضروٗری آسان۔ تمہِ خٲطرٕ چھِ تِم بیدار کرنہٕ یِوان۔ تہٕ بیٛاکھ کتھ چھِ یہِ زِ کھٮ۪نس چٮ۪نس منٛز نیوٹرشنٕچ کمی سۭتۍ کمہِ قٕسمٕچ جسمٲنی پریشٲنی چھِ گژھان، تِمن گٔژھ امہِ خٲطرٕ بیدٲری پٲدٕ گژھٕنۍ۔ تِم گٔژھۍ تِمن کتھن ہُنٛد خیال تھاوٕنۍ۔ امہِ خٲطرٕ چھُ پرٛٮ۪تھ ؤریہِ مقٲمی غذہٕکہِ رٮ۪تُک اہتمام کرنہٕ یِوان۔ تہٕ اتھ منٛز چھِ آشا تہٕ آنگن واڈی ورکر مختلف علاقن منٛز گٔژھِتھ زنانن بیدار کران۔ اس کا مقصد یہی تھا کہ جو یہاں پہ آشا ورکرز ہیں، آنگن اسہِ چھِ آشا تہٕ آنگن واڈی سۭتۍ وابستہٕ لُکن یہِ زانکٲری دِژمٕژ زِ نیوٹریشن کیازِ چھُ ضروٗری۔ بچن گوٚژھ مُنٲسِب مقدار میلُن، تیٚلی سپدِ تِمن جان پٲٹھۍ ترقی۔ تِمن ہٮ۪کن جسمٲنی تہٕ دٮ۪مٲغی طور مضبوٗط بٔنِتھ۔ تہٕ امہِ خٲطرٕ چھِ حکوٗمتہٕ طرفہٕ تہِ واریاہ اقدامات کرنہٕ یِوان۔ تہٕ امہِ خٲطرٕ چھِ لُکھ تہِ بیدار کرٕنۍ ضروٗری، تاکہِ تمیُک فٲیدٕ ہیٚکہِ تِمن میٖلِتھ۔ ہمیں بتایا گیا کہ یہ مال نیوٹریشن ہمیں اسہِ آیہِ ییٚتہِ نیوٹریشنٕچ کمی سپدن واجیٚنۍ پریشٲنی ختم کرنٕچ زانکٲری دِنہٕ۔ اسہِ آو یہِ تہِ وننہٕ زِ گۄبہِ خٲر خوتوٗنن خٲطرٕ چھِ امِچ اہمیت مزید بڑان۔ یِمن بچن ہُنٛد زیچھر تہٕ وزن کم چھُ آسان، تتھ متعلق تہِ چھِ لُکھ بیدار کرنٕچ سٮ۪ٹھٕے ضروٗرت۔ أسۍ چھِ گرٕ گرٕ گٔژھِتھ اتھ متعلق بیدٲری پٲدٕ کران۔ بیدٲری چھِ پرٛٮ۪تھ مُشکِلُک حل۔ دوٗر دراز علاقن منٛز ییٚتہِ وسیٖلن ہٕنٛز کمی چھِ، لُکن منٛز چھنہٕ بیدٲری۔ تِم تمام سطحس پٮ۪ٹھ زانکٲری سۭتۍ لیس کٔرِتھٕے ہیٚکہِ صحت مند سماجُک آغاز کرنہٕ یِتھ۔ صحت درست تھاونہٕ خٲطرٕ نیوٹریشن سۭتۍ بٔرِتھ کھٮ۪ن چٮ۪ن تہٕ صاف صفٲیی ہُنٛد خیال تھاوُن چھُ بے حد ضروٗری آسان۔ متعلقہٕ محکمہٕ طرفہٕ کرنہٕ یِوان اقدامن ہُنٛد تہِ چھُ یہِ نتیٖجہٕ زِ لُکن چھِ امہِ خٲطرٕ بیدٲری پٲدٕ گژھان تہٕ نیوٹریشن ہٕنٛدِ کمی سۭتۍ گژھن واجنہِ پریشٲنین منٛز تہِ چھِ کمی درج گژھان۔